السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب۔ تُہۍ چھِو وٕچھان وٕنکیٚن لایِو قادری آفتاب پیج پٮ۪ٹھ نعتیہ محفل، تہٕ أزِکۍ مہمان چھِ اَسہِ تنزیلہ اعجاز، ریاض احمد تہٕ رابعہ حبیب۔ تہٕ تمام یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن ہر کٲنٛسہِ۔ ویٖڈیو کٔرِو یوٗتاہ تیوٗت زیادٕ کھۄتہٕ زیادٕ شِیر برائے کرم۔ تہٕ أزِچ دعوت یُس اَسہِ ڈار رویٖز صٲب چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ بلال رضا کشمیری سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ تمام یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، چاہے فیس بُک پٮ۪ٹھ چھا، یوٗٹیوٗب پٮ۪ٹھ چھا، کانٛہہ تہِ چھا، ویٖڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ تہٕ أزیُک پروگرام گژھِ سٹارٹ۔ تنزیلہ جان پرِ نعت شریف سٹارٹس، تہٕ یہِ ترٛایہِ میوٗٹ یَلہٕ۔ تنزیلہ جان، گوٚبُر میون، ترٛاو سا میوٗٹ یَلہٕ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ نبی صٲبُن چھِ دامان عامن تہٕ خاصن، محفل چھُ باسان نوٗرٕے نوٗر۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ بے خود کے یہ دیتے ہیں، بے خود کے یہ دیتے ہیں، انداز ہی جانبانا، دل میں تجھے رکھ لوں، دل میں تجھے رکھ لوں، اے جلوۂ جانانا، دل میں تجھے رکھ لوں، دل میں تجھے رکھ لوں۔ شاید غٲلباً یِمن گٔے اَتھ نیٹؤرکٕے۔ تہٕ أسۍ چھِ گُزٲرِش کران سارنٕے ناظریٖنن، یِم تہِ سون پروگرام وٕچھان چھِ، برائے کرم ویٖڈیو کٔرِو یوٗت تہٕ تیوٗت برائے کرم اِنسانیت کے لحاظہٕ شِیر۔ کر سا، کر سا گوٚبُر میون سٹارٹ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ نبی صٲبُن چھِ دامان عامن تہٕ خاصن، محفل چھُ باسان نوٗرٕے نوٗر۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ بے خود کے یہ دیتے ہیں، بے خود مجھے رکھ لوں، آ دل میں تجھے رکھ لوں۔ اے جلوۂ جانانہ، دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں۔ کیوں آنکھ ملائی تھی، کیوں آگ لگائی تھی، کیوں آنکھ ملائی تھی، کیوں آگ لگائی تھی، اب رخ کو چھپا بیٹھے، اب رخ کو چھپا بیٹھے، کر کے مجھے دیوانہ، دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں۔ اے جلوۂ جانانہ، دل میں تجھے رکھ لوں۔ اتنا تو کرم کرنا، اے چشمِ کریمانہ، اتنا تو کرم کرنا، اے چشمِ کریمانہ، جب جان لبوں پر ہو، جب جان لبوں پر ہو، تم سامنے آ جانا، دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں۔ جی چاہے تو تحفے میں بھیجوں تمہیں آنکھیں، جی چاہے تو تحفے میں بھیجوں تمہیں آنکھیں، درشن کا تو درشن ہو، درشن کا تو درشن ہو، نذرانے کا نذرانہ، دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں۔ اے جلوۂ جانانہ، دل میں تجھے رکھ لوں۔ اب موت کی سختی تو برداشت نہیں ہوتی، اب موت کی سختی تو برداشت نہیں ہوتی، تم سامنے آ بیٹھو، تم سامنے آ بیٹھو، روح نکلے گی آسانہ، دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں۔ دنیا میں مجھے تم نے جب اپنا بنایا ہے، دنیا میں مجھے تم نے جب اپنا بنایا ہے، محشر میں بھی کہہ دینا، محشر میں بھی کہہ دینا، یہ ہے میرا دیوانہ، دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں۔ اے جلوۂ جلوۂ جانانہ، دل میں تجھے رکھ لوں۔ باقی والسلام۔ ماشاء اللہ، ماشاء اللہ۔ اللہ تعالیٰ تھٲیِن سارنٕے سلامت، رۄب تہٕ یِیِن زیادٕ زیادٕ عزت، کامیٲبی تہٕ کامرٲنی کٔرنَکھ عطا میون پروردگارِ عالمین خۄدا۔ تہٕ عابد مشتاق صٲب چھُ وَنان، آفتاب بھائی، اس کو بولو، اکاؤنٹ نمبر بولو، میں کچھ اپنی طرف سے ڈالوں گا گفٹ نعت کے لیے۔ جگر میون، اگر تُہۍ عابد مشتاق صٲب أمِس خٲطرٕ کینٛہہ گفٹ ترٛٲیِو، تُہۍ ہیٚکِو سٲنِس نمبرس ترٛٲیِتھ، تِکیٛازِ یہِ چھُ سارنٕے پَے کہِ اگر کانٛہہ کٲنٛسہِ ہٕنٛدِ خٲطرٕ تہِ چھُ یِوان۔ اوترٕ ترٛٲے رابعہ حبیبس خٲطرٕ أکۍ عزیٖزن پونٛسہٕ، مےٚ تُلۍ تہٕ ترٛٲیِم رابعہ حبیبس۔ 1000 رۄپیہِ توٚرُس گفٹ، 500 دِتۍ أمۍ کمپٹِشنس، نتہٕ ٲسۍ أمِس 500 مےٚ، 500 وٲتۍ أمِس نِش۔ أہنٛدۍ باب صٲبن کوٚر عبدالحبیبن فون، یا یہِ فون، دوٚپُن، حبیب صٲبن دوٚپُن، نہ حظ، 500 چھِ رابعہ وَنان کہِ اَتھ خٲطرٕ گفٹ۔ اگر تُہۍ ترٛاوُن چھُو، أسۍ ترٛاوو أمِس، یہِ تۄہہِ پَتہٕ پَنُن لول آسہِ، کیٛاہ آسہِ۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت تہٕ دِل گوٚو آز واریاہ خۄش۔ پرے جُنید صٲب چھُ سلام سوزان، اشفاق نذیٖر صٲب سلام سوزان، ملا عاقب صٲب۔ تہٕ وۄنۍ روٗدۍ کانفرنسہِ کٔژ تام دۄہٕے۔ بہٕ چھُس سارنٕے مودبانہ عرض کران کہِ یِہے محنت ہٮ۪تھ چھُس بہٕ برونٛٹھ کُن یِوان۔ سٲری چھِ دُعا کرنہٕ خٲطرٕ وَنان، چاہے یوٗٹیوٗب پٮ۪ٹھ چھا کانٛہہ، اَسہِ ٲسۍ سٲری وَنان کہِ نعتِ، مطلب، دُعا کرنہٕ خٲطرٕ، واریاہو ووٚن دُعا کرنہٕ خٲطرٕ۔ أسۍ چھِ گُزٲرِش کران کانفرنس، بیٚیہِ ٲسۍ سراج صٲب وَنان، تیٲری کِژھ چھِ چلان؟ تیٲری چھِ الحمدللہ واریاہ چلان تہٕ واریاہو ووٚن دُعا کرنہٕ خٲطرٕ۔ نعت شریف پَرٕ بہٕ کمپٹِشنس منٛز تہٕ لاسٹُک یِم خطابات، درود و سلام، سُہ آسہِ مےٚ انشاء اللہ الرحمن سارنٕے خٲطرٕ۔ واریاہو چھِ ذِمہٕ دٲری تھٲومٕژ سارنٕے خٲطرٕ۔ البتہ أسۍ چھِ گُزٲرِش کران، یُس تُہۍ محنت وٕچھان چھِو، یِہے محنت چلہِ بروز، مطلب، انشاء اللہ کنٹِنیوٗ۔ البتہ تُہۍ کٔرِو سپورٹ۔ ہاں، ایک چھُ مےٚ گوٚبُر میون۔ تہٕ أسۍ کرو سارنٕے ناظریٖنن، یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، أسۍ چھِ یِمن گُزٲرِش کران کہِ کمپٹِشنس چھِ اَسہِ کمٕے، مطلب، اَسہِ گٔے اَتھ الحمدللہ 14,000 رۄپیہِ گٔے مےٚ نِش۔ چھِ مہراج الدین شیخ چھِ سلام سوزان، عدنان صٲب دُعا درخواست، وعلیکم السلام ورحمۃ اللہ۔ میون پروردگار کٔسنو سارنٕے غم تہٕ پریشٲنی۔ پروردگارِ عالمین خدایا، یِم تہِ کانٛہہ کُنہِ منٛز کانٛہہ تہِ پریشٲنی چھِ، پروردگارا تِمن کانٛہہ۔ اشفاق نذیٖر صٲب چھِ دُعا کرو اولاد کے لیے، اللہ تعالیٰ سوٗزنو رُت اولاد، کریٖمہ بہار ہٲوزٮ۪کھ، مولا بہار ہٲوزٮ۪کھ۔ پروردگارا بے اولادن سوز رٕتۍ اولاد، یِمن سوٗزمٕتۍ چھِ تِمن اَن جمع۔ مولا یِمن تمنا چھِ تِمن اَن جمع۔ کریٖمہ یِمن تمنا، پروردگارا یِمن تمنا چھِ تِمن اَن جمع، یِمن سوٗزمٕتۍ تِمن ہاو بہار۔ تہٕ بیٚیہِ ییٚمہِ کورِ کوٚر آز واریاہ دِل خۄش، تنزیلہ جان، اللہ تعالیٰ تھٲیِن سلامت تہٕ رۄب دِنکھ زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرنکھ عطا میون پروردگارِ عالمین خۄدا ہر أکِس۔ البتہ لہذا أسۍ چھِ گُزٲرِش کران یِہوٚے، أسۍ دِمو رابعہ حبیبس دعوت، اَمہِ پتہٕ آسہِ انشاء اللہ الرحمن ریاض صٲبٕنۍ بچی، سۄ پرِ پتہٕ نعت شریف۔ اَمہِ پتہٕ أسۍ چھِ گُزٲرِش کران سارنٕے ناظریٖنن، أکہِ یہِ چھُ سون ڈونیشن نمبر، تہٕ مگر آز کوٚر تنزیلہ جان واریاہ دِل گوٚو مےٚ خۄش، واریاہ دِل گوٚو مےٚ آز آسہٕ یہِ بے انداز آمٕژ تیٲری کٔرِتھ۔ آز پٔرِم زبردست، اللہ تعالیٰ یِہنٛدِس مٲلِس ماجہِ تھٲیِن سلامت۔ بہٕ چھُس نہٕ آز گرِ کینٛہہ، کینٛہہ ما گژھن مےٚ ناراض، اسلم صٲب ما گژھِ ناراض، زاہد، حافظ زاہد صٲب ما گژھِ ناراض۔ بہٕ آوُس لایِو اَوٕ موٗجوٗب، بہٕ اوسُس شُپین تعزیتس چھُس بہٕ، اوسُس یوٗرۍ۔ بہٕ ووٚتھُس نہٕ واپس گرٕ کینٛہہ۔ البتہ تہٕ أسۍ کرو سارنٕے خٲطرٕ دُعا انشاء اللہ الرحمن، تہٕ رۄب دیٖنو زیادٕ زیادٕ کامیٲبی تہٕ کامرٲنی عطا۔ واریاہ ٲسۍ وَنان لِنک، اسلم احمد صٲب بڈگامہِ پٮ۪ٹھ، تہٕ یِم ٲسۍ وَنان لِنک گژھِ نہٕ وۄنۍ کٲنٛسے، یِمٕے ژور پَرن آز نعت شریف، تِکیازِ بہٕ چھُس دعوتس پٮ۪ٹھ آز، مطلب، اوسُس بہٕ تعزیت مجلسس حظ، ایٖصالِ ثوابُک خطاب مجلسس، تہٕ أتھی اوس آز خطاب شام پٮ۪ٹھ، تہٕ بہٕ ہیوٚکُس نہٕ گرٕ وٲتِتھ واپس کینٛہہ۔ البتہ مےٚ دوٚپ، واریاہو کوٚر فون، بلال احمد چھُ، السلام علیکم قادری صٲب، وعلیکم السلام ورحمۃ اللہ۔ تہٕ رۄب دیٖنو تۄہہِ سارنٕے عزت، کامیٲبی۔ یہِ چھُ سون ڈونیشن نمبر۔ بہٕ کرٕ دُعا بیٚیہِ تہِ، بہٕ دَپس پروردگارا، یِمن غم پریشٲنی، اَسہِ چھِ خٲلی اَتھ رۄپیَس 11,000 چھِ پَرٕ کُل ٹوٹل، کَہہ نٲے سٕنٛدۍ 11,000۔ أسۍ چھِ گُزٲرِش کران سارنٕے ناظریٖنن کہِ اگر کانٛہہ عزیٖز آسہِ 500، 200، 300، 400، ساسٕے، پگاہ چھِ اَسہِ یِمن بچیو پارٹِسِپیٹ کٔر۔ پٔتمیو ترٛیٚیو ؤریو پٮ۪ٹھ ٲسۍ چلان کانفرنس، تِمن خٲطرٕ، تَتٮ۪ن حوصلہٕ افزٲیی خٲطرٕ چھِ اَسہِ کینٛہہ دُسہٕ وغیرہ یا برٛوچ وغیرہ چھِ اَسہِ انشاءاللہ پگاہ اَنٕنۍ۔ أسۍ چھِ گُزٲرِش کران سارنٕے ناظریٖنن کہِ بہٕ چھُس مودبانہ عرض کران سارنٕے ناظریٖنن کہِ اگر تُہۍ پنُن مدد کٔرِو یتھ، سُہ گوٚو واریاہ نوٗر علیٰ نوٗر۔ میں حافظ زاہد کا یہ گام سے، لنک سینڈ کرو اس نمبر پر۔ حافظ صٲب، پگاہ کرٕ بہٕ انشاءاللہ، بہٕ واتہٕ گرٕ۔ أمۍ چھُس بہٕ پرنومُت، اگر یہِ میون آواز آسہِ وٕچھان، تہٕ اشفاق احمد صٲب 100 رۄپیہِ ترٛاوان، اللہ تعالیٰ تھٲینَس قبوٗل، پروردگارا پننہِ بارگاہہِ منٛز تھٲیزٮ۪س قبوٗل، مولا عربن تہٕ خربن منٛز سوٗزٮ۪س، مولایہِ کایناتا کامیٲبی تہٕ کامرٲنی کٔرزٮ۪س عطا میانہِ خدایا۔ تہٕ ییٚمِس یہِ مُشکِل آسہِ، تتھ مُشکِلس کٔرزِ سہل تہٕ آسان، اے کریم خداوندِ قدوٗس، از کٔرزِ سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن مغفرت۔ کریما، ییٚمِس یہِ حاجت، واریاہ بیٚنہِ چھِ تِم یِم ونان آفتاب صٲب دُعا، واریاہ بٲے تِم یِم ونان دُعا کرنہٕ خٲطرٕ، پروردگارِ عالمین خدایا، ہر کٲنٛسہِ ہُنٛد مُشکِل کٔرزِ سہل تہٕ آسان۔ مولایہِ کایناتا، ییٚمِس یہِ پریشٲنی چھِ، پروردگارِ عالمین خدایا، تِمن کاس غم پریشٲنی۔ مولا، یِمن گُزریمٕتۍ چھِ از تام وُنیُک تام، تِمن کر مغفرت۔ پروردگارِ عالمین خدایا، ہر کٲنٛسہِ عزت۔ بلال کُمار صٲب، انشاءاللہ، یِم تہِ انن 22 دسمبر تھاوان بروزِ آتھوار، یِنہٕ واجیٚنۍ آتھوار کڑن پنُن سٲری قۭمتی وقت پنٕنۍ فیملی ہٮ۪تھ، پنٕنۍ یِم تہِ گرٕچ فیملی آسہِ، انشاءاللہ سارنٕے چھِ دعوت سانہِ طرفہٕ۔ تہٕ شکیل صٲب چھُ ونان، بہن کے لیے دعائے مغفرت کرو، اللہ تعالیٰ کٔرنس مغفرت، قبر کٔرنس پُر نوٗر، تہٕ از ؤلنکھ پننہِ رحمتہٕ سۭتۍ، جنت الفردوس کٔرنکھ عطا۔ تہٕ یِم چھِ اَسہِ پنٕنۍ عزیٖز۔ جاوید ناتھ صٲب چھُ ونان، ایڈ می۔ جگر میون، ژٕ روز کھڑا، بہٕ کرتھ ژٕ ایڈ، ایڈ تھاوتھ ژٕ بہٕ کٔرِتھ انشاءاللہ، مگر کھڑا روز، شٔنگِتھ مہ روز کینٛہہ۔ سٲری چھِ ونان، یہِ حظ چھُ شٔنگِتھ۔ ڈار بلال صٲب سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ بلال صٲب آمیٖن کران، اتھ آمیٖن کرنس تھٲینس اجابت میون پروردگار۔ اشفاق نذیر چھُ دعا کرنے کے لیے اولاد کے لیے۔ مےٚ ووٚن گۄڈے، پروردگارِ عالمین خدایا، یِمن تمنا چھُ تِمن ان جمع۔ مولا، یِمن سوٗزمٕتۍ تِمن ہاو بہار۔ کریما، کاس غم پریشٲنی۔ اے کریما، یِم تہِ یتھ غمس منٛز مبتلا چھِ ہٮ۪نہٕ آمٕتۍ، اے کریما، کاس سُہ غم پریشٲنی۔ کریما، واریاہ لۄکٕٹۍ لۄکٕٹۍ جوان بیٚنہِ، مطلب بٲے، یِم مےٚ وٕنکیٚن مدِ نظر چھِ لایوس منٛز پٮ۪وان، کریم خدایا، تِم چھِ ونان سانہِ خٲطرٕ حظ دعا۔ کریما، یِمن چھِ آش مےٚ نابکارس پٮ۪ٹھ۔ پروردگارا، کاس سُہ غم پریشٲنی۔ اے مولایہِ کایناتا، ییٚمِس تہِ مُدا، ییٚمِس یہِ عرضی آسی، آمیٖن کرن والٮ۪ن سان، پروردگارا، دعا کرن والٮ۪ن سان۔ 22 دسمبر تھاوان سٲری یاد، انشاءاللہ، بروزِ آتھوار 10 بجے پٮ۪ٹھ 2 بجے تام انن سٲری تشریٖف پنٕنۍ فیملی ہٮ۪تھ۔ سٲری آل فیملی چھُس بہٕ دعوت تۄہہِ سارنٕے گُزٲرِش کران، انشاءاللہ رحمان۔ اتھ محفلہِ منٛز آسہِ خصوٗصی دعا تہِ انشاءاللہ۔ مےٚ چھِ اُمید کہِ کینٛہہ نیک حاجت یِم روا، یِمن عرضین دستخط بنہِ انشاءاللہ، یتھ کامہِ کٕن لگہِ انشاءاللہ۔ ڈار بلال صٲب چھُ آمیٖن کران، اللہ تعالیٰ تھٲیِن سلامت۔ مگر بلال صٲبس ونہٕ بہٕ سیوٚد کہِ تُہۍ چھِو پوٚت ہٮ۪وان آزٕ، تِکیازِ کٲنٛسہِ ہُنٛد چھُنہٕ مےٚ ملال کینٛہہ، چون چھُ مےٚ ملال۔ تہٕ لہذا ییٚمہِ ساتہٕ تہِ مےٚ کانٛہہ ساتھ اوس یہِ دِوان، تَمہِ ساتہٕ ٲسِو تُہۍ ساتھ دِوان۔ آز چھُ مےٚ برابر یِہُنٛد ملال، اگر بلال صٲب وٕچھان آسن۔ تہٕ بلال بٹ صٲب، چلو ماشاء اللہ، دعا کرو نبی کینٛہہ سارنٕے خٲطرٕ انشاءاللہ۔ اللہ تعالیٰ بوٗزِن یِم تہِ بیمار آسن، تِمن کٲنٛسہِ غم تہٕ پریشٲنی۔ اسلم احمد صٲب سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ توصیف احمد ریاض صٲب آمیٖن، محمد اقبال صٲب آمیٖن، بلال بٹ صٲب آمیٖن، اقبال صٲب انشاءاللہ، تہٕ سید عدنان صٲب۔ تہٕ أسۍ چھِ گُزٲرِش کران سارنٕے انشاءاللہ رحمان۔ کانفرنس چھُ 22 دسمبر بروزِ آتھوار، أتھۍ خٲطرٕ چھِ اَسہِ ڈونیشن۔ کیٛاہ تُہۍ چھِوا یژھان کہِ کانفرنس پوسٹر؟ بیٚیہِ چھُس بہٕ گُزٲرِش کران، یِم تہِ سٲنۍ ناظریٖن، یِمن تہِ پوسٹر وٲتۍ، تِم کڑناوَن فوٹو سٹیٹ، انشاءاللہ رحمان۔ فوٹو سٹیٹ کرن تِمن کانفرنس کٮ۪ن یِم اشتہارات چھپٲمٕتۍ چھِ اَسہِ، تِم لگاوَن پننٮ۪ن مٔشیٖدن منٛز، جمعہ دۄہ دِن اِمامن اَتہِ پننٮ۪ن گلیَن منٛز، لگاوَن یِم انشاءاللہ رحمان۔ تہٕ اَسہِ چھِ اُمید، چلو ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ یہِ چھُ اَسہِ، اللہ پاکی قسم، یہِ چھُ لۄکُٹ بچہِ، میانہِ کھۄتہٕ چھُ یہِ وٲنٛسہِ کم، مٔزوٗرۍ چھُ کران۔ تہٕ وٕنکٮ۪ن ترٛایَن، راتھ ترٛایَن 50، آز ترٛووُن 100۔ اللہ تعالیٰ أہنٛدِ خٲطرٕ، بیٚنہِ ہٕنٛدِ خٲطرٕ کٔر انشاءاللہ رحمان دعایہِ مغفرت۔ اللہ تعالیٰ کٔرنَس قبر پُر نوٗر تہٕ از ؤلنَس پننہِ رحمتہٕ سۭتۍ۔ خدایا، سانٮ۪ن جدو اجدادن سان، اے کریٖما، اے کریٖما، از ولُکھ پننہِ رحمتہٕ سۭتۍ۔ خدایا، یِمن نہٕ ناو ہٮ۪نس سُمتھ کر تِمن تہِ مغفرت۔ پروردگارا، بے اولادن تہِ کر مغفرت، ییٚمہِ جماعت کٮ۪ن اسلافن مغفرت۔ ڈار اشرف صٲب سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ تہٕ اللہ تعالیٰ تھٲینو سلامت۔ جاوید ناتھ، میں اس میں ساتھ ادھر سے ہی بہت سیکنڈ فلور میں۔ چلو، ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت، رۄب تھٲیِن سارنٕے عزت تہٕ کامیٲبی کٔرِن عطا میون پروردگار۔ بلال رضا کشمیری آمیٖن کران، اللہ تعالیٰ تھٲینو، بٹ امیٖن صٲب آمیٖن کران، اتھ آمیٖن کرنس تھٲینو اجابت انشاءاللہ۔ بالکل صحیح، سید عدنان صٲب، بالکل، بٹ امیٖن، بالکل، بالکل۔ رفیق احمد ڈار صٲب چھِ، یِم چھِ شاید غٲلباً اننت ناگ پٮ۪ٹھ، کھنہٕ بل پٮ۪ٹھ۔ یِمن تہِ چھِ أسۍ دعوت کران، یِمن چھِ أسۍ دعوت کران کہِ 22 دسمبر بروزِ آتھوار سوَن سوریات 10 بجے پٮ۪ٹھ بناوان یقیٖن۔ بہٕ تھاوو بہن کے لیے دعا، انشاءاللہ، اللہ تعالیٰ ؤلنکھ پننہِ رحمتہٕ سۭتۍ، تمہِ دۄہ تہِ کرہوکھ دعا۔ خدایا، قبر کرس پُر نوٗر۔ مولا، وٕنکٮ۪ن چھِ أسۍ دعا منٛگٲنی سارنٕے خٲطرٕ، سارنٕے ہٕنٛدٮ۪ن جدو اجدادن کر مغفرت۔ بٹ بلال صٲب، تہٕ أسۍ چھِ گُزٲرِش کران سارنٕے خٲطرٕ کرو دعا، مگر أسۍ چھِ گُزٲرِش، یہِ چھُ سون ڈونیشن نمبر، برائے کرم، اَسہِ چھِ واریاہ پونٛسہٕ، واریاہ اخراجات چھِ۔ نفر یِمو مےٚ ووٚن، آفتاب صٲب، ژٕ کر حظ یہِ کٲم، تہٕ اَوٕ موٗجوٗب ووٚتھُس بہٕ، مطلب، وٕنہِ تہِ چھُ مےٚ واریاہ پیمٮ۪نٛٹ پَرٕ، اللہ پاکی قسم، تَتھ چھُ وحدہ لا شریٖک خۄدا گواہ کہِ سُہ چھُ میانٮ۪ن حالن ہٕنٛز معلوٗمیت۔ مگر مےٚ چھُ اُمید، مےٚ چھُ تٔمِس پروردگار سٕنٛدِس دامنس منٛز تھپھ، مےٚ چھُ ایمان اوٚنمُت، مےٚ چھُ توحیٖدس پٮ۪ٹھ ایمان انشاءاللہ، مےٚ چھُ رسالتس پٮ۪ٹھ ایمان انشاءاللہ۔ بہٕ گژھٕ نہٕ زانٛہہ خٲلۍ، نہ نیرٕ بہٕ انشاءاللہ خٲلۍ، انشاءاللہ، انشاءاللہ۔ میرے پاپا کے لیے دعا کرو، بیمار ہیں۔ اللہ تعالیٰ کٔرِنو شفا تٔمِس، شفائے عاجل کٔرِن عطا۔ خدایا، پننہِ دربار منٛز، خدایا، ژٕے چھُکھ دود ترٛاوَن وول تہِ، تکلیف ترٛاوَن وول تہِ۔ پروردگارا، کائنات کٮ۪ن بیمارن شفا۔ مولا، یِم اولاد چھِ پننٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدِ خٲطرٕ دعا کرنہٕ خٲطرٕ ونان، رۄبا، ژےٚ چھُے پسنٛد یِوان پننٮ۪ن اولاد، یِم مٲلِس ماجہِ ہٕنٛدۍ یِم اولاد چھِ آسان، یِم دعا، خدایا، اجابت تھاو کریٖما۔ یِم تہِ بیمار چھِکھ، تِمن کر شفا، رۄبا، شفایہِ عاجل کرُکھ عطا۔ پیٖرزادہ منظوٗر صٲب سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ بلال صٲب آمیٖن کران، بٹ بلال صٲب تہِ آمیٖن کران۔ اللہ تعالیٰ تھٲینو قبوٗل۔ تنہا خان سر، السلام علیکم سر۔ وعلیکم السلام ورحمۃ اللہ۔ شکیل صٲب، سر، میرے لیے پلیز، پلیز دعا کرنا۔ اللہ تعالیٰ تھٲینو سلامت، وارٕ وتہِ تھٲینو رٲچھ رفاقت کٔرنو، اللہ تعالیٰ کٔرنو کامیٲبی تہٕ کامرٲنی عطا۔ یِم جگر سوزان سلام، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ توصیف رضا آمیٖن کران، انظر اختر، میں اشفاق زرکن۔ چلو ماشاء اللہ، اشفاق صٲب، أسۍ چھِو آز تۄہے ہمساے، أسۍ تہِ ٲسِو آز اَتہِ وِشکھل ٲسِو، تہٕ اللہ تعالیٰ تھٲینو سلامت۔ تہٕ اللہ تعالیٰ کٲشنو، خدایا، یِم تہِ کُنہِ مُصیٖبتس منٛز چھِ، پریشٲنی منٛز چھُ، کاسُکھ، اے کریٖما، کاسُکھ، کاسُکھ، مولا کاسُکھ۔ تہٕ بٹ آمیٖن کران، اللہ تعالیٰ تھٲینو سلامت۔ دعا کرنہٕ خٲطرٕ رۄب تھٲینو سلامت۔ راج محمد صوفی صٲب آسن، یِم چھِ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ انشاءاللہ یِم آسن مہمانِ خصوٗصی تَمہِ دۄہ کانفرنسہِ منٛز۔ یِم چھِ MA Arabic, بہتریٖن عالم چھِ یِم، الحمدللہ۔ اللہ تعالیٰ تھٲیِن یِمن سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت کامیٲبی۔ محمد اقبال صٲب، فون ہیٚژیو مےٚ کَرُن تہٕ مگر بہٕ ووتُس ژیٖرۍ، اَوٕ موٗجوٗب ہیوٚکُس نہٕ بہٕ کُنہِ جایہِ کٲنٛسہِ سۭتۍ آز ؤنتھٕے۔ بہٕ ہسا کھسہٕ شُپین، مےٚ چھِ آز آوُس بہٕ سیوٚدُے، بہٕ چھُس واریاہ تھوٚکمُت تہٕ وٕنکیٚن تہِ چھِ تھکاوٹ، مگر مےٚ دوٚپ دَپان پننٮ۪ن یارن دوستن سۭتۍ کرو سارنٕے۔ 22 دسمبر بروزِ آتھوار چھِ زیارت شریف سید حسن منطقی رحمتہ اللہ علیہ اندر خصوٗصی کانفرنس انشاءاللہ الرحمن۔ تتھ منٛز آسہِ زبردست دعا، دُہُک آسہِ تتھ منٛز زبردست، کم از کم آسہِ تتٮ۪ن خصوٗصی دعا سارنٕے خٲطرٕ انشاءاللہ الرحمن، سارنٕے خٲطرٕ۔ چلو، وۄنۍ نِمہٕ نہٕ بہٕ ٹایم کٲنٛسہِ ہٕنٛدِ خٲطرٕ کینٛہہ۔ سجاد وانی صٲب چھِ آمیٖن کران، اللہ تعالیٰ تھٲینو قبوٗل۔ میون پروردگار کٲشنو سارنٕے غم تہٕ پریشٲنی، ییٚمِس یہِ حاجت آسہِ وٕ، بہٕ دَپَس خۄدایا چٲنۍ بارگاہ چھِ وسیع، ییٚمِس یہِ عرضی آسہِ، بیٚیہِ تھٲیزِ نَمَن شُرٮ۪ن تہِ سلامت، رۄب دِیٖنو زیادٕ زیادٕ عزت۔ کینٛہہ چھُنہٕ پرواے، انشاءاللہ الرحمن۔ محمد اقبال صٲب، اللہ تعالیٰ تھٲیِن سلامت، مجھے فون کرنا۔ انشاءاللہ بہٕ کرہو تۄہہِ صُبحس فون، انشاءاللہ، ماشاءاللہ۔ ما، یہِ چھُنہٕ مےٚ یوت مُبارک کینٛہہ، یِم یَتھ ٹیٖمَس منٛز، قادری آفتاب ٹیٖمَس منٛز یِم کٲم کَران، یہِ چھُ تِمنٕے مُبارک۔ مےٚ چھُنہٕ یہِ مُبارک کینٛہہ، یہِ چھُ زیادٕ تِمنٕے۔ تہٕ بہرحال، بہٕ نِمہٕ نہٕ وۄنۍ وقت کینٛہہ، کیٛازِکہِ ٹایم تہِ گوٚو۔ مطلب، بہٕ تھاوٕ ڈونیشن نمبر ییٚتٮ۪ن۔ مےٚ چھُ اُمید، مگر مےٚ ژَلہِ دِلہٕ منٛز، کیٛازِ کہِ بہٕ چھُس وٕنکٮ۪ن دِلہٕ تنگی کیٛازِ چھُس، کانفرنسہِ ہِنٛدِ موٗجوٗب۔ یہِ چھَنہٕ مےٚ زانٛہہ کینٛہہ، یہِ چھَنہٕ مےٚ گَرِچ کانفرنس کینٛہہ، یہِ چھِ مےٚ، مطلب، تۄہہِ تَروٕ یِتھ کٔنۍ سمجھ، یہِ چھِ، مطلب، انفرادی کوٗشِش، یہِ چھِ تۄہہِ پٮ۪ٹھ تہِ وٲرۍ، یہِ چھِ مےٚ پٮ۪ٹھ تہِ وٲرۍ، یہِ چھِ بیٚیِس پٮ۪ٹھ تہِ وٲرۍ۔ ہر کٲنٛسہِ چھُ اَتھ خدمت کَرُن۔ یِتھ کٔنۍ اَتھٕ چھِ آسان، اگر اَتھ اَتھَس اَکہِ اَکہِ اوٚنٛگجہِ کَرو تھپھ، اگر سٲرسٕے اَتھَس کَرو تھپھ، اَتھ ہیٚکہِ نہٕ سہل بل پوٗشِتھ کینٛہہ۔ یِتھَے کٔنۍ چھُ تۄہہِ تہِ سارنٕے، سجاد وانی صٲب، میرے لیے دعا کرو، اللہ تعالیٰ تھٲوِنَے سلامت۔ نصیر وانی صٲب سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ روی ڈار صٲبَس تہِ تھٲیِن سلامت میون پروردگار۔ ہر کٲنٛسہِ، نصیر صٲب، نصیر وانی صٲب دعا کرنو، اللہ تعالیٰ تھٲوِنو سلامت۔ نیکو شبیر صٲب، اللہ تعالیٰ تھٲوِنو سلامت۔ بس وۄنۍ، ؤنِو، ؤنِو۔ آ، آفتاب صٲب، تُہٕنٛز آواز چھَنہٕ کلیئر یِوان کینٛہہ، تۄہہِ چھُو شاید نیٹ ؤرک اِشوٗ حظ۔ نیٹ ؤرک اِشوٗ ہا؟ اہن حظ، آ۔ یتھ آسہِ محمد الطاف ڈار صٲب، ژارِ شریف، اللہ تعالیٰ تھٲوِنو سلامت۔ یِم چھِ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ بس، بہٕ کرٕ وۄنۍ اختتام، چھُس بہٕ گُزٲرِش کران سارنٕے ناظریٖنن، رابعہ حبیب ترٛاوِ میوٗٹ یَلہٕ، اگر أمِس میٲنۍ آواز چھِ یِوان، تہٕ بہٕ چھُس سارنٕے گُزٲرِش کران۔ شاہد احمد، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ میری ماں۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ انشاءاللہ سارنٕے خٲطرٕ کرو دعا۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ گُزٲرِش کران، بہٕ کرٕ بیٚیہِ تہِ دعا سارنٕے خٲطرٕ۔ اَسہِ چھُ ڈونیشن ضروٗرت، یتھ قادری آفتاب ٹیٖم چھُ ڈونیشن سارنٕے خٲطرٕ منٛگان۔ أسۍ چھِ گُزٲرِش سارنٕے ناظریٖنن، یہِ چھُ سون ڈونیشن نمبر۔ بہٕ کرٕ بیٚیہِ تہِ دعا، اَسہِ چھِ اَتھ 11,000 رۄپیہِ وُنہِ پَرٕ۔ أسۍ چھِ گُزٲرِش، یا کانٛہہ وَنہِ، آفتاب صٲب، بہٕ حظ یِمہٕ کانفرنسہِ منٛز پانَے، تہٕ بہٕ حظ دِمہٕ پانَے یِم پونٛسہٕ، نمبرٕے یوت لیکھِن، نمبرٕے یوت ؤنِن، أسۍ کَرو تٔمِس سۭتۍ کنٹیکٹ، مےٚ چھِنہٕ یِم پونٛسہٕ ضروٗرت۔ مےٚ ووٚن تۄہہِ یَوٕ تہِ بار بار، وٕنکٮ۪ن تہِ چھُسو وَنان، مےٚ چھِنہٕ اٮ۪کاوُنٛٹَس منٛز پونٛسہٕ تُہٕنٛدۍ ضروٗرت کینٛہہ۔ اگر تُہۍ پانَے یِیِو، یہِ چھُ تۄہہِ پٮ۪ٹھ تہِ فرض، مےٚ پٮ۪ٹھ تہِ، یِتھ کٔنۍ مےٚ چھُ فرض کٲم دیٖنَس پٮ۪ٹھ کَرٕنۍ، یِتھَے کٔنۍ چھُ تۄہہِ پٮ۪ٹھ تہِ۔ لہذا أسۍ چھِ گُزٲرِش کران، اگر کانٛہہ عزیٖز آسہِ سُہ، یُس کانفرنسہِ منٛز یی، پتہٕ خرچایہِ پانے، پتہٕ 2000 خرچایہِ، 3000 خرچایہِ، 4000 خرچایہِ، یہِ چھُ تٔمِس پانس۔ یِتھے کٔنۍ چھُ یہِ سارنٕے پٮ۪ٹھ، یہِ چھُنہٕ أکسٕے پٮ۪ٹھ کینٛہہ۔ وۄنۍ اگر کانٛہہ یِتھے کٔنۍ لولن، مطلب، کانٛہہ عزیٖز آسہِ، کانٛہہ پتہٕ 1000 ترٛایہِ، 2000 ترٛایہِ یا 500 ترٛایہِ، 200، 400، یِم کانٛہہ عزیٖز آسہِ، تِم ترٛاوَن انشاءاللہ الرحمن۔ أسۍ کرو سارنٕے خٲطرٕ پتہٕ دُعا۔ 22 دسمبر بروزِ آتھوار، زیارت سید حسن منطقی رحمۃ اللہ علیہ، تھاوَن سٲری یاد۔ 10 بجے پٮ۪ٹھ 2 بجے تام آسہِ یہِ کمپٹِشن۔ انشاءاللہ اتھ منٛز چھِ ایوارڈس وغیرہ تھٲمٕتۍ أسۍ سارنٕے بچن ہٕنٛدِ خٲطرٕ، بچن ہٕنٛدِ خٲطرٕ۔ انشاءاللہ الرحمن سٲری یِن انشاءاللہ۔ نۄم چھِ گاندربل پٮ۪ٹھ، حضرت میں گاندربل سے ہوں، دعا کرنا۔ سارنٕے خٲطرٕ رۄب تھٲینو سلامت۔ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ کمپٹِشن کدھر ہے سر؟ بس مےٚ ووٚن کمپٹِشن کتہِ چھُ، تہٕ اَسہِ تھوٚو ییٚتٮ۪ن ڈونیشن نمبر دِتھ۔ برائے کرم اتھ کٔرِو سٲری مدد، انشاءاللہ بہٕ کرٕ دُعا، پروردگار کٔسنو سارنٕے غم تہٕ پریشٲنی، دِل ملوٗل یِم تہِ آسن، کٲنٛسہِ تہِ یُس عرضی آسہِ تتھ کٔرِنو دستخط میون پروردگار۔ کمپٹِشن کہاں ہے؟ کمپٹِشن چھُ زیارت شریف سید حسن منطقی رحمۃ اللہ تعالیٰ علیہ، اونتی پورہ، سید حسن منطقی رحمۃ اللہ علیہ سٕنٛدِس ہالس اندر، تتہِ چھُ ہال اکھ بنٲوِتھ، تٔتھۍ منٛز چھِ کانفرنس، یتھ منٛز علماء چھِ، معلمات چھِ، کینٛہہ دُنیٲیی سکالرز چھِ، یِمن أسۍ دعوت چھِ دِژمٕژ، تہٕ یتھ منٛز یِمن بچن تہٕ بچین، بچن آسہِ دستار بندی، بچین آسہِ رِدا پوشی آسہِ انشاءاللہ تھٲومٕژ، یِمو پوزیشن حٲصِل کٔر۔ أسۍ چھِ أتھۍ مُتعلق أسۍ ڈونیشن کران۔ یہِ چھِ آن لاینس منٛزٕے محفل آسان، مگر بہٕ چھُس گُزٲرِش کران سارنٕے ادبن، ییٚتھۍ نمبرس پٮ۪ٹھ کٔرِو ڈونیشن۔ اللہ تعالیٰ تھٲیِو سارنٕے سلامت، مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ، پننہِ خٲطرٕ، کانٛہہ کُنہِ ثواب کہِ نیتہٕ ترٛٲیِو۔ اللہ تعالیٰ کٔرِو تۄہہِ تہِ کامیٲبی۔ گوٚبُر میون، پَر سا نعت شریف۔ باقٕے کٔرِو، کوٚر نہٕ آز ساروٕے سہل بال کینٛہہ، سٲری کرن آز شیر انشاءاللہ الرحمن۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کائناتُک ماہتابان، رحمت للعالمین۔ جان کوتاہ جان جانا، رحمت للعالمین۔ کائناتُک ماہتابان۔ رحمت للعالمین۔ جان کوتاہ جان جانا، رحمت للعالمین۔ گوٚبُر میون، رابعہ، گوٚبُر میون، گۄڈٕ بوز میٲنۍ کتھ۔ بہٕ ترٛاوٕ سٹیڈیو سارنٕے، سٹیڈیو ترٛاوٕ بہٕ، یہِ لِنک ترٛاوٕ بہٕ نوٚو، آواز چھَنہٕ صاف یِوان کینٛہہ۔ آواز چھَنہٕ غٲلبن صاف یِوان کینٛہہ۔ بہٕ بناو جلدی جلدی سٹیڈیو تہٕ انشاءاللہ بہٕ ترٛاوٕ واپس لِنک انشاءاللہ سارنٕے تہٕ سٲری گژھن بیٚیہِ تہِ یتھ لایوس منٛز جویِن تہٕ ویڈیو کٔرۍزیو شِیر سٲری انشاءاللہ الرحمن۔